یِم بۄنہٕ کَنٮ۪تھ اصحاب بِہِتھ ٲسۍ دَپان، پیغمبر چھُ وۄنۍ ٲخری زندگی منٛز ہزیان وَنان۔ پَتہٕ وَنان، خۄدایا، اگر پیغمبر پانہٕ وَنان چھُ، أمِس پٮ۪ٹھ کر عذاب نٲزِل۔ امام صادق علیہ السلام ارشاد فرماوان، پیغمبر چھُ کینٛژھو چیٖزو نِش دوٗر آسان۔ پیغمبرس منٛز چھِنہٕ کینٛژھا چیٖز لبنہٕ یِوان کِہیٖنۍ تہِ نہٕ۔ گۄڈٕنیُک چیٖز چھُ یہِ کہِ پیغمبر چھُنہٕ زٕہٕنۍ تہِ تیُتھ کانٛہہ کلام کران یُس سُہ پانہٕ وَنہِ، تَمہِ پتہٕ دِ نسبت سُہ خۄدایَس سۭتۍ۔ یعنی پیغمبر کرِ نہٕ زٕہٕنۍ کانٛہہ تیُتھ کلام، پانہٕ کرِ کلام، تَمہِ پتہٕ دِ نسبت خۄدا صٲبس سۭتۍ۔ ہو، یِتھ کٔنٮ۪تھ تۄہہِ وٕچھمُت تہِ آسہِ، یُتھُے واقعہ غدیر سپُد، اعلان آو کرنہٕ، "من كنت مولاه فهذا علي مولاه"۔ شخص اکھ یِوان، حارث، اگر نہٕ اشتباہ کرٕ، حارث اوسُس ناو، یِوان پیغمبرس نِش، "یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، تُہۍ چھِو حظ یہِ پننہِ زبٲنہِ ونان کِنہٕ یہِ چھُ خۄداے سُنٛد اعلان؟" ہو، تَمہِ موٗجوٗب چھِ وَنان امام صادق کہِ پیغمبر چھُنہٕ کٕہٕنۍ تہِ سۄ کانٛہہ کَتھ کران یۄس کَرِ پانہٕ پَتہٕ دِ نسبت خۄدایَس سۭتۍ۔ ہو، اَتھ غدیرس منٛز یہِ شخص یِوان، "یا رسول اللہ، یہِ چھُو حظ تُہۍ پانہٕ وَنان کِنہٕ یہِ چھُ خۄداے سٕنٛدِ طرفہٕ آمُت؟" دَپان چھُس، "نہ، خۄداے سٕنٛدِ طرفہٕ۔" یہِ شخص وۄتھان، یہِ حارث وۄتھان اَمہِ جمعیت نِش دوٗر ژَلان، اَمہِ پَتہٕ وَنان، "خۄدایا، اگر پیغمبر پانہٕ وَنان چھُ، أمِس پٮ۪ٹھ کر عذاب نٲزِل۔ اگر یہِ خۄداے سُنٛد حُکُم چھُ، مےٚ پٮ۪ٹھ کر عذاب نٲزِل۔" وُنہِ چھُ آسان أمۍ سٕنٛزِ زبانہِ منٛز یہِ نیرنٕے، پٮ۪ٹھ چھِ اکھ کٔنۍ یِوان، یہِ گژھان اَتہِ واصلِ جہنم۔ تَمہِ پَتہٕ سُہ آیت "سأل سائل بعذاب واقع" وغیرہ نازل گژھان۔ امام صادق وَنان کہِ پیغمبر چھُنہٕ پانہٕ زٕہٕنۍ تہِ کانٛہہ کَتھ کران، تَمہِ پَتہٕ دِیہِ سۄ کَتھ نسبت خۄدایَس سۭتۍ۔ دوٚیِم چیٖز کیٛاہ وَنان پیغمبر، حضرت امام صادق علیہ السلام؟ دَپان پیغمبر گرامی چھُ، اگر کانٛہہ کَتھ کَرِ، سُہ چھُنہٕ سُہ پننہِ نفسہٕ کران کِہیٖنۍ تہِ نہٕ۔ پانہٕ خودی چھُنہٕ کٕہٕنۍ تہِ کانٛہہ کَتھ کران، بلکہِ سُہ چھُنہٕ تیٖتِس کالَس زبان کھولٲنی، ییٖتِس کالَس نہٕ وحی الہی نازل۔ قرآن چھُنہ موٗجوٗد اَسہِ نِش؟ قرآن چھُ پانہٕ فرماوان کہِ ییٖتِس کالَس نہٕ پیغمبر گرامیَس پٮ۪ٹھ وحی نازل گژھِ، تیٖتِس کالَس چھُنہٕ سُہ کٕہٕنۍ تہِ کلام کران۔ تیٖتِس کالَس چھُنہٕ سُہ کٕہٕنۍ تہِ کلام کران۔ ییٚتنَس چھِ اَکھ چیٖز نظر اَسہِ کَرٕنۍ، اَکھ چیٖز چھِ دِقت اَسہِ کَرٕنۍ۔ پیغمبر گرامی صلی اللہ علیہ وآلہ وسلم پننہِ ٲخری لمحاتن منٛز وَنان، "مےٚ دیٖتو قلم تہٕ کاغذ۔" آیا یہِ کَتھ ٲسا پننہِ طرفہٕ؟ دَپان، یِم بۄنہٕ کَنٮ۪تھ اصحاب بِہِتھ ٲسۍ دَپان، پیغمبر چھُ وۄنۍ ٲخری زندگی منٛز ہزیان وَنان، العیاذ باللہ۔ آیا یہِ کَتھ ٲسا پننہِ طرفہٕ؟ اگر قرآن صراحتاً اعلان کران چھُ کہِ پیغمبر چھُنہٕ تیٖتِس کالس کانٛہہ کَتھٕے وَنان، ییٖتِس کالس نہٕ وحی الہی نازل گژھِ، سُہ پتہٕ بسترِ مرگس پٮ۪ٹھ ٲسۍتن یا تتھ منزلس منٛز ٲسۍتن، ییٚمہِ ساتہٕ بچہِ تازٕ تازے بدُنیا یِوان چھُ۔ پیغمبر چھُنہٕ پانہٕ کتھ کران کٕہٕنۍ تہِ، ییٖتِس کالس نہٕ وحی الہی نازل۔ امہِ ساتہٕ یۄس کتھ ٲس، "مےٚ دیٖتو کاغذ قلم، بہٕ لیکھو تۄہہِ خٲطرٕ کانٛہہ تیُتھ چیٖز، ییٚمہِ سۭتۍ نہٕ تُہۍ گمراہ گٔژھِو کِہیٖنۍ تہِ نہٕ"، یہِ تہِ اوس وحی الہی۔ پیغمبر ارشاد فرماوان، "فاطمہ بضعة منی"، یہِ تہِ اوس وحی الہی۔ پیغمبر ارشاد فرماوان، "بہٕ چھُس علمُک شہر، علی چھُ امیُک دروازٕ"، یہِ تہِ چھُ وحی الہی۔ پیغمبر فرماوان، "الحسن والحسین سید شباب اہل الجنہ"، یہِ تہِ چھُ وحی الہی۔ پیغمبر ارشاد فرماوان، "ان الحسین مصباح الہدی و سفینۃ النجاۃ"، یہِ تہِ چھُ وحی الہی۔ کیازِ اَسہِ چھُ قرآنٕچ آیات مدِ نظر۔ قرآن چھُ فرماوان، ییٖتِس کالس نہٕ پیغمبرس پٮ۪ٹھ وحی نازل گژھِ، سُہ نسا چھُنہٕ کلام کران تیٖتِس کالس کِہیٖنۍ تہِ نہٕ۔ یِتھَے کٔنٮ۪تھ، "فاطمہ بضعة منی"، فاطمہ چھُ میون حصہٕ۔ کتھ منٛز؟ کتھ منٛز چھُ حصہٕ؟ یہِ چھا ہُہ جگرُک حصہٕ چھُ، وَل سا، میون حصہٕ گوٚو الگ، یہِ چھُ سُہ؟ نہ۔ یِم خصوٗصیات نمازن پیغمبرس منٛز لبنہٕ چھِ یِوان، تِم چھِ حضرت زہراہس منٛز تہِ لبنہٕ یِوان۔ یُس علم مےٚ پیغمبرس منٛز لبنہٕ چھُ یِوان، سُہ چھُ حضرت زہراہس منٛز تہِ لبنہٕ یِوان۔ یۄس کانٛہہ خصلتہ مےٚ پیغمبرس منٛز چھِ، سۄ چھِ حضرت زہراہس منٛز تہِ۔ امہِ موٗجوٗب اوس ونان پیغمبر، "یہِ چھَنہٕ میٲنۍ کوٗر کینٛہہ، یہِ چھےٚ میٲنۍ موج۔" امہِ موٗجوٗب اوس پیغمبر پننہِ جایہِ نِش تھوٚد وۄتھان تہٕ تٔمِس پننہِ جایہِ حضرت زہرا سلام اللہ علیہس بیٚہناوان۔ بیٛاکھ اکھ سوال چھُ ییٚتنَس وۄتھان، یُتھُے ونان چھِ حضرت زہرا سلام اللہ علیہا چھِ اولین شہید مدافع ولایت، گۄڈٕنِچ سۄ شخصیت یۄس ولایتس پٮ۪ٹھ شہید گٔے، سۄ چھِ حضرت زہرا سلام اللہ علیہا۔ پتہٕ چھِ ونان، نہ سا، سۄ نہ سا ٲس نہٕ ولایتہٕ خٲطرٕ کِہیٖنۍ تہِ، بلکہِ تٔمِس ہسا اوس پنُن مال اجداد وغیرہ یُس باغ فدک اوس، تَمہِ موٗجوٗب اوسُس وۄتھُن۔ نہ، یُس زن صراحتاً أسۍ ظُلُم چھِ کران حضرت زہرا سلام اللہ علیہس پٮ۪ٹھ، تٔمۍ سُنٛد مقصد اوس نہٕ سُہ کِہیٖنۍ تہِ نہٕ۔ کیٛازِ اَسہِ نِش چھِ حدیث، "من مات ولم یعرف امام زمانہ مات میتة جاہلیہ"۔ یُس ہسا پننِس زمان کِس امامس پرزناونہٕ ورٲے مرِ، سُہ چھُ جہالتُک موت مران۔ آیا امام حضرت زہرا سلام اللہ علیہا اوس نا پنُن امام پرزنومُتُے؟ أسۍ ونو سۄ چھےٚ باغِ فدک خٲطرٕ ؤژھمٕژ۔ اگرچہ ہو سکتا ہے باغِ فدک تہِ آسہِ ہا اکھ گوشہِ تَمہِ وتھنُک، مگر اصلی مقصد، حقیقی مقصد کیٛاہ اوس؟ ولایت امیر المؤمنین علیہ السلامس دفاع کرُن۔